السلام علیکم ناظرین، کشمیر کنوینر کِس یتھ فیس بُک لایو پروگرامس منٛز چھُ تُہُنٛد استقبال، تُہُنٛد خیر مقدم۔ امہِ پروگرامُک ناو چھُ ذہنی صحت اور ہم۔ مےٚ چھُ ناو وسیٖم رشیٖد ککرو۔ بہٕ چھُس باے پروفیشن اکھ کلینِکل سایکالجسٹ۔ امہِ برٛونٛہہ زِ بہٕ کرٕ کتھ پننِس پروفیشنس متعلق ایز اے کلینِکل سایکالجسٹ، یُس کہِ زن آز ییٚمہِ گۄڈنِکۍ نشستُک یا گۄڈنِکۍ ایپِسوڈُک اسہِ موضوع چھُ انشاءاللہ، role of clinical psychologists in current scenario، یعنی کہِ وٕنکیٚن کِس وقتس منٛز یُس اَسہِ پوسٹ کووِڈ دور چھُ چلان، اتھ منٛز کلینِکل سایکالجسٹن ہُنٛد رول۔ امہِ برٛونٛہہ کہِ بہٕ کرٕ کلینِکل سایکالجسٹ، أمِس اتھ پروفیشنس متعلق کتھ، بہٕ چھُس یژھان کتھ کرُن مینٹل ہیلتھس متعلق۔ مینٹل ہیلتھ گوٚو کیٛاہ؟ باے ڈیفِنِشن مینٹل ہیلتھ کتھ ونو؟ مینٹل ہیلتھ چھِ اکھ تیُتھ سٹیٹ أکِس انسان سٕنٛدِ صحتُک، یتھ منٛز، یعنی ذہنی صحتُک اکھ تیُتھ سٹیٹ، یتھ منٛز اکھ انسان پنٕنۍ ایبِلِٹیٖز رِیَلایز ہیٚکہِ کٔرِتھ، یعنی پنٕنۍ ایبِلِٹیٖز زٲنِتھ ہیٚکہِ، مےٚ منٛز کیٛاہ ایبِلِٹیٖز چھِ اللہ تعالیٰ ہن تھایمَژ۔ اور نارمل سٹریسرز یِم تٔمۍ سٕنٛز لایفہِ منٛز یِوان چھِ، تِمن سٹریسرن پٮ۪ٹھ کِتھ پٲٹھۍ ہیٚکہِ سُہ کوپ کٔرِتھ، کِتھ پٲٹھۍ ہیٚکہِ سُہ کٲم کٔرِتھ، کِتھ پٲٹھۍ ہیٚکہِ سُہ تِمن سٹریسرن سۭتۍ ڈیٖل کٔرِتھ، اور کِتھ پٲٹھۍ ہیٚکہِ سُہ پنٕنۍ زندگی پروڈکٹِو بنٲوِتھ، اور کِتھ پٲٹھۍ ہیٚکہِ سُہ پنُن کنٹربیوشن دِتھ ٹُو the society. ییٚمہِ ساتہٕ اکھ انسان یِم تمام چیٖز ہیٚکہِ کٔرِتھ، یعنی کہِ سُہ ہیٚکہِ پنٕنۍ ایبِلِٹیٖز رِیَلایز کٔرِتھ، تٔمِس کٕم ایبِلِٹیٖز چھِ اللہ تعالیٰ ہن دِژمٕژ، سُہ ہیٚکہِ پنٕنۍ نارمل ڈے ٹُو ڈے سٹریسن پٮ۪ٹھ کٲم کٔرِتھ اور تِمن سۭتۍ اِفیکٹِولی ڈیٖل کٔرِتھ، اور پنٕنۍ زندگی پروڈکٹِو ہیٚکہِ بنٲوِتھ، اور تتھ سۭتۍ سۭتۍ پنُن کنٹربیوشن ہیٚکہِ دِتھ ٹُو the society. یِتھِس نفرس ہٮ۪کو أسۍ ؤنِتھ زِ یہِ حظ چھُ مینٹلی ہیلدی۔ تو اتھ چھِ ونان أسۍ مینٹل ہیلتھ۔ اور اگر اتھ منٛز کُنہِ قٕسمُک زوٚزُر اَژِ، کُنہِ قٕسمٕچ ڈیفِشنسی روزِ، تو یِتھٮ۪ن نفرن چھِ أکِس پروفیشنل سٕنٛز ضروٗرت آسان۔ اور یِمن پروفیشنلن منٛز چھِ سایکیٹرسٹ صاحبان تہِ، یِمن پروفیشنلن منٛز چھِ کلینِکل سایکالجسٹ تہِ، یِمن پروفیشنلن منٛز چھِ کاونسلٲرس تہِ، یِمن پروفیشنلن منٛز چھِ سپیچ تھیرپسٹ چھُ، ریمیڈیل ایجوکیشنسٹ چھُ، سایکیٹرک سوشل ورکر چھُ، یِم مُختٔلِف چھِ یِم پروفیشنلز، یِمن ہُنٛد ذِکِر مےٚ تۄہہِ برٛونٛہہ کنہِ کوٚر، یِم تمام چیٖز، یِم تمام پروفیشنلز چھِ اتھ ٹیٖم منٛز کٲم کران، یِتھٮ۪ن نفرن ہیلپ کرنہٕ خٲطرٕ یِمن کُنہِ قٕسمٕچ ڈیفِشنسی روزِ مینٹل ہیلتھس منٛز۔ تو اگر أسۍ وۄنۍ کتھ کرو، کلینِکل سایکالجسٹ کٔمِس ونو أسۍ؟ کلینِکل سایکالجسٹ چھُ اکھ تیُتھ اکھ پروفیشنل یُس ایز پٔر اگر أسۍ وٕچھو، انڈیا کِس کانٹیکسٹس منٛز، یعنی ہندوستان کِس کانٹیکسٹس منٛز اگر أسۍ وٕچھو، تو تَمہِ حساب وٕچھو زِ RCA حساب وٕچھو أسۍ، اکھ مینٹل ہیلتھ، سوری، اکھ کلینِکل سایکالجسٹ، سُہ مینٹل ہیلتھ پروفیشنل یُس MPhil clinical psychology کرِ from any RCA registered institute، یِم مینٹل ہاسپٹلز چھِ، تِم، یُس RCA registered institute آسہِ، تَتہِ ییٚمہِ ساتہٕ اکھ سٹوٗڈنٹ، اکھ سکالر MPhil چھُ کران کلینِکل سایکالجی منٛز، اکھ ریگولر کورس چھُ کران، یہِ کورس کرنس دوران چھُ یہِ سٹوٗڈنٹ، یہِ سکالر مینٹل ہیلتھ اِشوَن پٮ۪ٹھ کٲم کران، MD psychiatry یِم کران چھِ آسان أمِس شانہٕ بہ شانہٕ باقی ڈاکٹر صاحبان، تِمن شانہٕ بہ شانہٕ چھُ یہِ کیسز وٕچھان، کیسز زاننٕچ کوٗشِش کران، ہسٹری زاننٕچ کوٗشِش کران تِمن کیسن منٛز، اور تَمہِ پتن اِویلویٹ کرنٕچ کوٗشِش کران تِم ٹایمہٕ ٹایمہٕ۔ یعنی یہِ چھُ ٹرین گژھان یِمن 2 ؤرین اتھ کورسس دوران، یِم مُختٔلِف مینٹل ہیلتھ اِشوٗ زاننس زاننَس منٛز، تِم ایسیس کرنَس منٛز، ایویلویٹ کرنَس منٛز، ڈایگنوز کرنَس منٛز اور ٹریٖٹمنٹ پلان بناونَس منٛز چھُ أمِس پٮ۪وان ٹرین گژھُن یِمن 2 ؤرین دوران۔ اور ییٚمہِ ساتہٕ یہِ ٹریننگ کورس أمۍ سُنٛد 2 ؤرین ہُنٛد کمپلیٖٹ چھُ گژھان، تَمہِ پتہٕ چھُ RCI، یعنی ریہیبلٹیشن کونسل آف انڈیا، یُس اکھ ریگولیٹری باڈی چھِ، سُہ چھُ أمِس فراہم کران اکھ licence to work as a clinical psychologist۔ تو یہِ چھِ ڈیفنیشن أکِس کلینکل سائیکالجسٹ سٕنٛز as per RCI، Rehabilitation Council of India، یِتھ پٲٹھۍ ڈاکٹر صاحبانن MCI، یعنی Medical Council of India licence چھِ دِوان to work as a doctor in different branches of medicine۔ یِتھے پٲٹھۍ چھُ أکِس clinical psychologists Rehabilitation Council of India دِوان اکھ licence to work as a clinical psychologist۔ تو اگر أسۍ وٕچھو، یہِ کلینکل سائیکالجسٹ کیٛاہ چھُ کران، یہِ چھُ باضٲبطہٕ أکِس اِنسانس، أکِس پیشنٹس یُس اَتہِ أمِس برٛونٛہہ کنہِ چھُ آسان، چاہے، سوری، چاہے سُہ یہِ حظ یہِ ہاسپٹل سیٹنگ منٛز آسہِ أمِس برٛونٛہہ کنہِ یا سُہ پرائیویٹ سیٹنگ منٛز أمِس برٛونٛہہ کنہِ آسہِ، اکھ کلینکل سائیکالجسٹ چھُ أکِس کیسس ہسٹری نِنٕچ کوٗشِش کران، اِن ڈیپتھ ہسٹری نِوان، زاننٕچ کوٗشِش کران کہِ یِم یِم سِمپٹمز وٕنکیٚنس ڈیولپ گٔمٕتۍ چھِ أمِس اِنسانس منٛز، أمِس پیشنٹس منٛز، یِم کپٲرۍ آیہِ، اَمِکۍ چایلڈہُڈ روٗٹس کیٛاہ چھِ، اَمِکۍ ایڈولسنس روٗٹس کیٛاہ چھِ، یا مُختٔلِف وجوٗہات یِم چھِ، یِمن ہُنٛد ذِکِر أسۍ اِنشاء اللہ آیندٕ یِنہٕ والٮ۪ن پروگرامن منٛز تہِ ہٮ۪کو کٔرِتھ کہِ کِتھ پٲٹھۍ چھُ اکھ کلینکل سائیکالجسٹ ہسٹری نِوان یا کِتھ پٲٹھۍ چھُ اکھ کلینکل سائیکالجسٹ اکھ کیس فارمُلیٹ کران اور زاننٕچ کوٗشِش کران کہِ وٕنکیٚنٕکۍ سِمپٹمز کِتھ پٲٹھۍ چھِ ڈیولپ گٔمٕتۍ۔ تو یِم تمام چیٖز ایویلویشنس منٛز، یُس ایویلویشنُک پارٹ چھُ، یہِ چھُ باضٲبطہٕ پروفیشنل اندازس منٛز یہِ ایویلویشنُک پارٹ کمپلیٖٹ کران۔ تَمہِ پتہٕ چھُ اتھ ایویلویشنس دوران ہٮ۪کان أمِس کینٛہہ ٹیسٹس تہِ درکار یِتھ، یِم اتھ ٹریننگ دوران أمِس ہیٚچھناونہٕ چھِ یِوان کہِ مُختٔلِف ٹیسٹس کٕم چھِ ژےٚ استعمال کرٕنۍ اور کُس اِلنٮ۪س کِتھ پٲٹھۍ ہٮ۪ککھ ژٕ انڈرسٹینڈ کٔرِتھ، تَمِچ سِویرِٹی کیٛاہ چھِ، تَمیُک شِدت کیٛاہ چھِ أکِس اِنسانَس منٛز۔ تَمہِ پَتہٕ چھِ باضٲبطہٕ طور پر یہِ اکھ ٹریٖٹمنٹ پروٹوکال ڈیولپ کران، یَتھ منٛز أمِس پَتہٕ اکھ پیشنٹ یُس چھُ، سُہ چھُ أمِس پٮ۪وان موٹِویٹ کرُن پَنُن یہِ پروٹوکال برٛونٛہہ پَکناونہٕ خٲطرٕ، ٹریٖٹمنٹ پروٹوکال برٛونٛہہ پَکناونہٕ خٲطرٕ۔ اور ییٚمہِ ساتہٕ اکھ ایلایَنس کریٹ چھُ گژھان پیشنٹس تہٕ بیٚیہِ أمِس کلینِکل سایکالجسٹس درمیان، تَمہِ پَتہٕ چھُ یہِ کلینِکل سایکالجسٹ أمِس موٹِویٹ کران یِم ڈِفرنٹ سکِلز تہٕ ٹیکنیٖکس پننہِ لایفہِ منٛز اننہٕ خٲطرٕ، ییٚمہِ کہِ وجہ سۭتۍ پَتہٕ أمۍ سٕنٛدۍ یِم اِشوٗز چھِ آسان أمِس پیشنٹس، یِم چھِ حل ہٮ۪کان گٔژھِتھ۔ تو باضٲبطہٕ چھُ اکھ کلینِکل سایکالجسٹ ٹرین آسان گوٚمُت أکِس اِنسان سٕنٛدۍ تھاٹس زاننَس منٛز، أکِس اِنسان سٕنٛدِس پٔرسٮ۪پشن زاننَس منٛز، أکِس اِنسان سٕنٛدۍ اِموشن بیٚیہِ بِہیویَر زاننَس منٛز، اور یہِ زاننَس منٛز کہِ یِم تمام تھاٹس، اِموشنز، بِہیویَر وغیرہ یِم تہِ چھِ، یِمو سۭتۍ کِتھ پٲٹھۍ پیٚیہِ أکِس اِنسان سٕنٛدِس وٕنکیٚن کِس یُس سِمپٹمز چھِ تَتھ پٮ۪ٹھ کِتھ پٲٹھۍ چھُ پیوٚمُت اثر اور کِتھ پٲٹھۍ چھِ سِمپٹمز ڈیولپ گٔمٕتۍ تِمو وجوٗہاتو سۭتۍ۔ تو وۄنۍ اگر أسۍ وٕچھو کہِ مطلب ییٚمہِ ساتہٕ یہِ اوبزٔرو چھُ کران أکِس اِنسان سُنٛد بِہیویَر، پَتہٕ اِنٹروِو چھُ کران تٔمِس پیشنٹس، تَمہِ پَتہٕ ٹیسٹ چھُ کران تٔمِس پیشنٹس پٮ۪ٹھ ٹُو انڈرسٹینڈ مطلب أمۍ سٕنٛدۍ یِم سِویرِٹی سِمپٹمن ہٕنٛز، تَمہِ پَتہٕ چھُ یہِ کُنہِ ڈایگنوسِس تام واتان اور تَمہِ پَتہٕ چھُ تَتھ ڈایگنوسِس پٮ۪ٹھ یہِ پننہِ حِسابہٕ نان فارماکالجِکلی یا سایکوتھراپیوٹِکلی کٲم کران، یعنی کہِ کاونسلنگ تھرٛوٗ، تھیرپی تھرٛوٗ۔ چوٗنٛکہِ أمِس چھِنہٕ آسان ٹریننگ میڈِسنٕچ کِہیٖنۍ تہِ نہٕ، اس لیے چھُنہٕ یہِ آسان ٹرین میڈِسن دِنَس منٛز کِہیٖنۍ، بلکہِ أمۍ سُنٛد چھُ اکھ الگ رول اَتھ ٹریٖٹمنٹَس منٛز، یُس یہِ نان فارماکالجِکلی کران چھُ، یعنی کہِ وِدآوُٹ یوٗزِنٛگ میڈِسنز یہِ چھُ أمِس نفرَس سۭتۍ تھیراپیوٹِکس استعمال کران، مُختٔلِف قٕسمٕچ تھیرپیٖز استعمال کران، مُختٔلِف قٕسمٕچ کاونسلنگ کران استعمال۔ اور پَتہٕ چھُ باضٲبطہٕ یہِ أمِس فالو تہِ روزان کران ٹایمہٕ ٹایمہٕ، وٕچھان کہِ یہِ پیشنٹ چھا یِمن چیٖزن پٮ۪ٹھ عمل کران، ییٚمِچ تاکیٖد أمۍ سیشنس منٛز کٔرمٕژ چھِ آسان أمِس پیشنٹس۔ تو یِتھ پٲٹھۍ چھُ یہِ أکِس کولیبریشنس منٛز سایکیٹرسٹ صاحبانن تہٕ بیٚیہِ باقی مینٹل ہیلتھ پروفیشنلن سۭتۍ مِلِتھ جُلِتھ أکِس ٹیٖم منٛز کٲم کران، تاکہِ أکِس پیشنٹس گژھِ فٲیدٕ واتُن اور تاکہِ اکھ پیشنٹ گوٚژھ مینٹلی ہیلدی ہٮ۪کُن بٔنِتھ۔ تو وۄنۍ اگر أسۍ کتھ کرو کہِ أکِس مینٹل ہیلتھ پروفیشنل سٕنٛز ضوٚرتھ کیازِ چھِ سانہِ کٔشیٖرِ منٛز، خصوٗصاً اگر بہٕ پننہِ پروفیشنٕچ کتھ کرٕ ایز کلینِکل سایکالجسٹ، تو کیازِ چھِ أکِس کلینِکل سایکالجسٹ سٕنٛز ضوٚرتھ؟ یہِ زاننہٕ خٲطرٕ ہٮ۪کو أسۍ سمجھِتھ کہِ پرٛی کووِڈ ایراہَس منٛز کیٛاہ اوس سانہِ کٔشیٖرِ ہِنٛدِ مٮ۪نٹَل ہٮ۪لتھُک عالم، یعنی کہِ سانہِ کٔشیٖرِ منٛز یِم لُکھ روزان چھِ، تِمَن ہُنٛد مٮ۪نٹَل ہٮ۪لتھُک عالم کیٛاہ اوس، یہِ ہٮ۪کو أسۍ یِتھ پٲٹھۍ زٲنِتھ کہِ 2015 منٛز گٔے MSF کہِ طرفہٕ اَکھ سٔروے۔ MSF چھِ اَکھ NGO۔ اَمہِ سٔروے تَل ننیٛاو زِ 1.8 مِلیَن لُکھ، یعنی 45% پاپُلیشن یُس کٔشیٖرِ ہٕنٛز چھِ، سُہ چھِ مٮ۪نٹٔلی ڈِسٹٔربٕڈ۔ مٮ۪نٹٔلی ڈِسٹٔربٕڈ آسُن مطلب گوٚو نہٕ کِہیٖنۍ کہِ تِم چھِ مٮ۪نٹٔلی اِل۔ مٮ۪نٹٔلی ڈِسٹٔربٕڈ آسُن مطلب گوٚو کہِ تِمن چھُ مٮ۪نٹل ڈِسٹرٛٮ۪س۔ That means 45%، یہِ چھُ اکھ ہیوٗج نمبر۔ تو اَمہِ سٔروے حِسابٕے آو یہِ تہِ وٕچھنہٕ کہِ 1.6 مِلیَن لُکھ یِم کٔشیٖرِ منٛز روزان چھِ، تِمن منٛز آیہِ سِمپٹمٕز لبنہٕ ڈِپریشنٕکۍ۔ تو یِمو منٛزٕ لگ بگ 4,15,000 لُکھ تِم تہِ ٲسۍ یِمن سِویَر ڈِپریشن گوٚمُت اوس، یعنی کہِ تِمن اوس أکِس پروفیشنل سٕنٛز ضروٗرت پَنُن پان ٹھیٖک کرنہٕ خٲطرٕ۔ مایلڈ ٹُو ماڈریٹ ڈِپریشنس ہیٚکہِ اکھ کلِنِکل سایکالجسٹ وِدآوُٹ میڈِسن تہِ ٹرٛیٖٹ کٔرِتھ، مگر سِویَر ڈِپریشنس منٛز، ماڈریٹ ٹُو سِویَر ڈِپریشنس منٛز چھِ أکِس سایکیٹرسٹ سٕنٛز تہِ ضروٗرت پٮ۪وان، تاکہِ میڈِسنز تہِ کرن تٔمِس ہیلپ، اور یِتھ پٲٹھۍ اکھ کمباینڈ ایفٲرٹ استعمال کرنہٕ سۭتۍ چھُ اکھ انسان ہٮ۪کان ڈِپریشن منٛز نٮ۪بر نیٖرِتھ۔ تو یِتھے پٲٹھۍ آو لبنہٕ زِ 1 مِلیَن لُکھ، یعنی بٔڑۍ اڈلٹس یِم ٲسۍ، اتھ سٔروے دوران آو وٕچھنہٕ کہِ 1 مِلیَن لُکھ ٲسۍ مُختٔلِف قٕسمہٕ کٮ۪ن اینگزایٹی ڈِس آرڈر کٮ۪ن سِمپٹمن ہٕنٛدۍ شِکار گٔمٕتۍ۔ پانٛژو بڑیو، یعنی اڈلٹو منٛز اوس اکھ نفر، یِم لگ بگ 7,71,000 لُکھ ٹوٹلس منٛز یِوان چھِ، یِمن اوس اکہِ مرضٕکۍ سِمپٹمز آیہِ یِمن منٛز لبنہٕ، یِمن یتھ ونان چھِ post traumatic stress dish order. اور یِمو، یُس یہِ سٔروے گوٚو، اتھ دوران آو وٕچھنہٕ کہِ 2,48,000 یِم PTSD یِکۍ مطلب شِکار ٲسۍ گٔمٕتۍ، تِمن اوس سِویَر ڈِس آرڈر گوٚمُت PTSD یُک، یعنی کہِ تِمن ٲس أکِس پروفیشنل سٕنٛز ضروٗرت۔ تو یِتھے پٲٹھۍ آو وٕچھنہٕ کہِ لگ بگ 12% یِم، مطلب یُس پاپُلیشن تَمہِ ساتہٕ آیہِ ایسس کرنہٕ، 12%، تَمہِ پاپُلیشن کٮ۪ن 12% منٛز آو لبنہٕ زِ تِمن ٲسۍ پَنُن پان مارنٕکۍ خیالات یِوان۔ اتھ سٔرویس دوران آو یہِ تہِ وٕچھنہٕ زِ، مطلب چوٗنٛکہِ سٲنۍ سٹیٹ چھِ اکھ ٹراما رِڈن سٹیٹ، اتھ سٲنِس ریاستس چھُ کانفلکٹ تہِ پتے، اتھ چھِ انفراسٹرکچر یُس مینٹل ہیلتھُک چھُ، سُہ تہِ چھُنہٕ ایڈِکویٹ وَنو نہٕ تَتھ کِہیٖنۍ تہِ نہٕ۔ کٲفی مین پاورَس منٛز چھِ اِن ایڈِکویسی یا انفراسٹرکچر تہِ چھُ واریاہَن جایَن وٕنہِ کمزور۔ تو یُس یہِ ٹراما ٹایمہٕ ٹایمہٕ سانہِ پاپُلیشن، یعنی کٔشیٖرِ ہٕنٛز پاپُلیشن فیس پیٚیہِ کَرٕنۍ، اَمہِ ٹراما کہِ وجہ سۭتۍ آو وٕچھنہٕ زِ اَتھ سٔرویس دوران آو وٕچھنہٕ یہِ زِ 99% لُکَن منٛز، تِمو اوس زندگی منٛز کم سے کم اَکہِ پھِرِ کانٛہہ ٹرٛامیٹِک اِوٮ۪نٛٹ یا تہٕ پنٛنہِ زندگی منٛز ایٚکٕسپیٖریَنس کوٚرمُت یا تہٕ اوس تِمو وٕچھمُت آس پاس گژھان۔ اور چوٗنٛکہِ اَسہِ چھِ پَے کہِ ییٚمہِ ساتَن تہِ کٲنٛسہِ اِنسانَس کُنہِ قٕسمُک ٹراما فیس پٮ۪وان چھُ کَرُن، یہِ ہیٚکہِ أکِس اِنسان سٕنٛدِس ذہنی صحتَس پٮ۪ٹھ اثر ترٛٲوِتھ۔ اور یی آو لَبنہٕ زِ یِمَن یوٗتاہ زیادٕ ٹراما فیس اوس پیوٚمُت کَرُن، اَتھ سٔرویس دوران آو وٕچھنہٕ، یِمَن یوٗتاہ زیادٕ ٹراما فیس اوس پیوٚمُت کَرُن، تِمَن ٲسۍ تیٖتیٛاہ ذہنی امراض ڈٮ۪ولَپ گٔمٕتۍ یا تِمَن ذہنی امراضَن ہٕنٛدۍ سِمپٹَمٕز ٲسۍ ڈٮ۪ولَپ گٔمٕتۍ۔ تو یعنی کہِ تِمَن منٛز اوس PTSD تہِ آو لَبنہٕ، یعنی یِمَن ٹراما اوس گوٚمُت کُنہِ قٕسمُک، تِمَن منٛز آو PTSD تہِ لَبنہٕ، تِمَن منٛز آو ڈِپریشنٕکۍ سِمپٹَمٕز تہِ لَبنہٕ، تِمَن منٛز آیہِ اینٛگزایٹی ڈِس آرڈرَن ہٕنٛدۍ سِمپٹَمٕز تہِ لَبنہٕ۔ مگر وۄنۍ ییٚمہِ ساتہٕ اَتھ سٔرویس دوران آو وٕچھنہٕ کہِ یِتھۍ لُکھ یِمَن یِم مُختٔلِف قٕسمٕکۍ ذہنی امراض ٲسۍ گٔمٕتۍ یا ذہنی امراضَن ہٕنٛدۍ کینٛہہ سِمپٹَمٕز ٲسۍ ڈٮ۪ولَپ گٔمٕتۍ، یِم کیٛاہ ایٚکٕسپلینیشن ٲسۍ دِوان یِمَن مُختٔلِف مرضَن؟ لَبنہٕ آو کہِ أڑۍ ٲسۍ اَتھ وَنان کہِ یہِ حظ چھِ نظر لٔجمٕژ کٲنٛسہِ ہٕنٛز، أڑۍ ٲسۍ وَنان کہِ یہِ حظ چھِ تٲویٖز کٔرمٕتۍ کٲنٛسہِ، أڑۍ ٲسۍ وَنان یہِ حظ چھُ جود کٲنٛسہِ کوٚرمُت، أڑۍ ٲسۍ وَنان یہِ حظ چھُ سیتھ کَران کُس تام۔ یعنی کہِ واریاہ اچھی خاصی پاپُلیشن ٲس یِمو منٛز یِم اِل اِنفارمٕڈ ٲسۍ about the causes and, like, اَمِکۍ کازٕز کیٛاہ چھِ، کِتھ پٲٹھۍ چھُ گژھان کانٛہہ ذہنی مرض کٲنٛسہِ حٲیِل۔ اَمِچ انڈرسٹینڈنگ ٲس نہٕ یِمو منٛز اچھی خاصی پاپُلیشن کِہیٖنۍ تہِ۔ تِمو ٲس اکھ کلچرل ایٚکٕسپلینیشن دِژمٕژ اتھ، یُس کہِ زن امہِ کِس ٹریٖٹمنٹس منٛز واریاہس حدس تانٮ۪تھ ٹھوٚر ہیٚکہِ ثٲبت سپدِتھ۔ وۄنۍ اگر کینٛہَن نفرَن یِمو منٛز کینٛہہ اورینٹیشن ٲس تہِ کہِ شاید چھُ یہِ ڈاکٹرس ہاوُن، تِم اگر فار ایگزامپل تِمن منٛز کٲنٛسہِ ہارٹ پیلپِٹیشن ٲس گژھان، تِم ٲسۍ زیادٕ سے زیادٕ گژھان أکِس کارڈیالجسٹس نِش۔ تِمن ٲس نہٕ اَمہِ چیٖزٕچ علمیت کِہیٖنۍ تہِ کہِ مطلب أکِس سایکیٹرسٹ سٕنٛز ضوٚرَتھ چھِ پٮ۪وان یِم چیٖز ہینڈل کرنہٕ خٲطرٕ یا أکِس کلِنِکل سایکالجسٹ سٕنٛز چھِ ضوٚرَتھ پٮ۪وان یِم چیٖز ہینڈل کرنہٕ خٲطرٕ۔ وۄنۍ ییٚمہِ ساتَن، یعنی کہِ یہِ اوس عالم سانہِ کٔشیٖرِ منٛز مٮ۪نٹل ہیٚلتھ رِلیٹِڈ اِشوَن ہٕنٛدِ ایٚویرنیٚسُک، کہِ مطلب عالم اوس یہِ کہِ ییٖتیٛاہ اکھ اچھی خاصی پرٛپورشن ٲس لُکن ہٕنٛز ڈِفرنٛٹ مٮ۪نٹل ہیٚلتھ اِشوَن رِلیٹِڈ آوُر، ذہنی طور پر آوُر ٲسۍ تِم مُختٔلِف دادٮ۪ن منٛز، مگر ایٚکسپلنیشن ٲس نہٕ صحیح کِہیٖنۍ تہِ نہٕ، ییٚمہِ کہِ وجہ سۭتۍ نہٕ تِمن صحیح ٹرٛیٖٹمٮ۪نٛٹ اور وقتس پٮ۪ٹھ ٹرٛیٖٹمٮ۪نٛٹ اوس ہٮ۪کان وٲتِتھ کِہیٖنۍ تہِ۔ اور وۄنۍ اگر أسۍ پوسٹ کووِڈ سِنیریوہٕچ کَتھ کَرو، پوسٹ کووِڈ سِنیریوَس منٛز آو یہِ وٕچھنہٕ کہِ پوٗرٕ عالمَس منٛز ترٛوو أمۍ کووِڈَن پَنُن اَثر، سوسایٹی پٮ۪ٹھ پیوٚو اَثر، اِنفراسٹرکچرَس پٮ۪ٹھ پیوٚو اَثر، اِکانمیَن پٮ۪ٹھ پیوٚو اَثر۔ USA جیسی سٹرانگ اِکانمی یُس ٲس، سُہ تہِ گٔے اَتھ اَندَر، اَتھ کووِڈ کِس دَباوَس تَل آیہِ سُہ تہِ واریاہَس حدَس تام، اور تِمَن پیوٚو جٲنی تہٕ مٲلی نۄقصان واریاہَس بٔڑِس پیمانَس پٮ۪ٹھ برداشت کَرُن۔ اور اَمہِ اِنفراسٹرکچرَس منٛز یُس ڈیمیج آو، یُس ڈیتھس گٔے، یُس اِکنامِک اَکھ سُہ رِسیشن پٲدٕ گوٚو اَتھ کووِڈ کہِ وجہ سۭتۍ، یُس کووِڈ کہِ وجہ سۭتۍ ہیٚلتھ کیئرَس پٮ۪ٹھ دباو آو، وٕچھنہٕ آو کہِ اَمہِ کہِ وجہ سۭتۍ یُس مٮ۪نٹل ہیٚلتھ رِلیٹِڈ اِشوٗز ٲسۍ، تِم یا تہٕ گٔے بیک سیٖٹَس پٮ۪ٹھ گٔے، یعنی کہِ تِمَن پٮ۪ٹھ روٗد نہٕ زوٚنُے کٲنٛسہِ، یا تہٕ مِلیو نہٕ موقعے تِمَن پٮ۪ٹھ کٲم کَرنُک۔ اور ییٚمہِ ساتہٕ یہِ سورُے گوٚو، یعنی ییٚمہِ ساتہٕ پوسٹ کووِڈ سِنیریو وٕچھان چھِ وٕنکیٚنَس، ییٚمہِ ساتہٕ یہِ پوسٹ کووِڈ سِنیریوَس منٛز وٕچھان چھِ أسۍ زِ سانہِ، مطلب، ہیوٗمَن پاپُلیشَن ہٮ۪کو أسۍ ترٛٮ۪ن ڈِفرَنٛٹ سب پاپُلیشَن منٛز ڈِوایِڈ کٔرِتھ، یہِ زاننہٕ خٲطرٕ کہِ پوسٹ کووِڈ ایراہَس منٛز کیٛاہ کیٛاہ چیٖز گٔے، ییٚمہِ کہِ وجہ سۭتۍ یُس، مطلب نا، مٮ۪نٹَل ہیٚلتھ ڈِٹیٖریٹ گوٚو یا مٮ۪نٹَل ہیٚلتھَس پٮ۪ٹھ دباو پیوٚو۔ اکھ پاپُلیشن، اکھ سب پاپُلیشن ٲس تِمن لُکن ہٕنٛز، یِم پریشان گٔے کووِڈ کہِ وجہ سۭتۍ، مگر تِمن گوٚو نہٕ کانٛہہ ذہنی مرض حٲیِل کِہیٖنۍ تہِ نہٕ۔ اور تِم ہیٚکہِ آرام سان یِم تدابیٖر استعمال کٔرِتھ، یِم سکِلز ڈیولپ کٔرِتھ پانس منٛز اور پرٛکاشنز نِتھ، ییٚمہِ کہِ وجہ سۭتۍ نہٕ تِمن کُنہِ تہِ قٕسمُک کانٛہہ ذہنی مرض حٲیِل گوٚو کِہیٖنۍ تہِ نہٕ۔ دوٚیِم پاپُلیشن ٲس تِمن لُکن ہٕنٛز، یِم آلریڈی کُنہِ ذہنی مرضٕکۍ شِکار ٲسۍ، مگر کووِڈ-19 کہِ دباو کہِ وجہ سۭتۍ بڑیو تِمن ہُنٛد سُہ ذہنی مرض۔ اتھ ہٮ۪کن واریاہ وجوہات ٲسِتھ۔ اکھ وجہ ہیٚکہِ یہِ تہِ ٲسِتھ کہِ تِم ہیٚکہِ نہٕ پننِس ڈاکٹرس، یعنی سایکیٹرسٹس تام ٹایمس پٮ۪ٹھ وٲتِتھ کِہیٖنۍ، یُس تِمن ٹایمہٕ ٹایمہٕ وٕچھان اوس تِمن ہُنٛد میڈِسن چھا ٹھیٖک، تِم چھا ایپروپریٹ میڈِسن نِوان، ڈوز ما چھُ کم کرُن، زیادٕ کرُن۔ تِم ہیٚکہِ نہٕ امہِ کووِڈ-19 کہِ لاک ڈاوُن کہِ وجہ سۭتۍ پننِس سایکیٹرسٹس نِش وٲتِتھ کِہیٖنۍ تہِ نہٕ۔ یِتھے پٲٹھۍ ہیٚکہِ نہٕ تِم تھیرپی خٲطرٕ وٲتِتھ کِہیٖنۍ أکِس کلِنِکل سایکالجسٹس نِش، یا تِمن گٔے مٲلی بدحٲلی، ییٚمہِ کہِ وجہ سۭتۍ نہٕ تِم یِم چیٖز ایفٲرڈ ہیٚکہِ کٔرِتھ کِہیٖنۍ تہِ نہٕ۔ تو ییٚمہِ کہِ وجہ سۭتۍ تِمن ہُنٛد ذہنی مرض بڑیو۔ مگر ترٛیٚیِم پاپُلیشن ٲس سُہ پاپُلیشن یُس آلریڈی ولنریبل ٲس، یعنی کہِ تِمن ٲس چانسز کُنہِ قٕسمُک مٮ۪نٹل ہیٚلتھ اِشوٗ ڈیولپ گژھنٕکۍ، جیسے تِمن ہیٚکہِ ہے ڈِپریشن گٔژھِتھ، تِمن ہیٚکہِ اینزایٹی ڈِس آرڈر گٔژھِتھ، تِمن ہیٚکہِ ڈِسوسیشن گٔژھِتھ، کنورجن ایپِسوڈز ہٮ۪کہٕ ہن گٔژھِتھ تِمن، مگر گژھان اوس نہٕ کِہیٖنۍ تہِ نہٕ، کیازِ کہِ سُچویشن ٲس نہٕ تیٖژاہ سٹرٛسفُل تِمن ہٕنٛز لایفہِ منٛز آمٕژ وُنِس تام کِہیٖنۍ تہِ نہٕ۔ مگر ییٚمہِ ساتہٕ کووِڈ-19 آو آس پاس تِمن ہٕنٛز آس پڑوسس منٛز، ییٚمہِ ساتہٕ تِمو اَمیُک اِمپیکٹ وُچھ، تَمہِ کہِ وجہ سۭتۍ ہیٚتِن تِمن منٛز یِم سِمپٹمز ڈیولپ گژھٕنۍ۔ اور بعضے گوٚو یہِ تہِ کہِ یِمو منٛز گٔے گۄڈٕنِکۍ پھِرِ کینٛہہ نفر مُختٔلِف ذہنی مرضن ہٕنٛدۍ شِکار۔ تو چوٗنٛکہِ یہِ چھُ اکھ چیلنج، بڑوُن چیلنج، یہِ چھُنہٕ رُکن وول کِہیٖنۍ تہِ نہٕ۔ یُس سانہِ کٔشیٖرِ ہٕنٛز حالت آلریڈی ٲس مٮ۪نٹل ہیٚلتھس رِلیٹِڈ، تتھ منٛز گژھِ مزیٖد پرابلمز ہٮ۪کن ایرایز گٔژھِتھ، مزیٖد دباو ہیٚکہِ مٮ۪نٹل ہیٚلتھ انسٹِٹیوٗشنن پٮ۪ٹھ پٮ۪تھ، یا کیازِ کہِ واریاہ زیادٕ لُکھ ہٮ۪کن مزیٖد مُختٔلِف مٮ۪نٹل ہیٚلتھ اِشوَن ہٕنٛدۍ شِکار گٔژھِتھ۔ اور اتھ دوران آیہِ یہِ تہِ وٕچھنہٕ کہِ کووِڈ-19 کہِ وجہ سۭتۍ بڑے سُسایڈلٹی ریٹ، کووِڈ-19 کہِ وجہ سۭتۍ بڑیو ایڈِکشن، یعنی سبسٹنس ایبیوٗز کرنٕچ ریٹ بڑے یوٗتھس منٛز، کیازِ کہِ اکھ سُہ انسرٹنٹی بڑے دٮ۪ماغس پٮ۪ٹھ، تناو، دباو کہِ بٕتھِ کیٛاہ ہیٚکہِ گٔژھِتھ، کیٛاہ نہٕ ہیٚکہِ گٔژھِتھ۔ فیوٗچرَس رِلیٹڈ بنے یوٗتھ واریاہ اَنسٔٹٕن۔ آلریڈی اوس سٲنِس یوٗتھَس واریاہ چیلنج because of conflict تہِ۔ پَتہٕ ییٚمہِ ساتہٕ کووِڈ-19 تہِ آو، اَمہِ کہِ وجہ سۭتۍ بڑیو زیادَے پَہنَس دباو سٲنِس یوٗتھَس پٮ۪ٹھ، کیٛازِکہِ اَن ایٚمپلایمٮ۪نٛٹ ہیٚژٕن بَڑٕنۍ، گَرِ گوٚو بِہِتھ اِنسان، ییٚمہِ کہِ وجہ سۭتۍ یوٗتھ سبسٹنس ایبیوٗزُک شِکار تہِ ہٮ۪کَن گٔژھِتھ، یا مُختٔلِف مٮ۪نٹَل ہیٚلتھ اِشوَن ہٕنٛدۍ شِکار ہٮ۪کَن گٔژھِتھ۔ تو یِتھَے پٲٹھۍ چھِ کووِڈ-19ٕکۍ پَنٕنۍ کینٛہہ ڈایریکٹ اِفیکٹٕس، جیسے ہوم کوارنٹیٖن پیٚیہِ کینٛہہ کَرٕنۍ، ہاسپِٹَلَس منٛز پیٚیہِ کینٛہہ آیسولیٹ کَرٕنۍ، یا مطلب یِم اِنفیکشَنٕز کِرٛییٹ گٔے، کووِڈ-19 یُس ڈایریکٹ اِنفیکشَن کِرٛییٹ گوٚو أکِس اِنسان سٕنٛز باڈی منٛز، تَمہِ کہِ وجہ سۭتۍ تہِ ہٮ۪کَن ذہنی امراض پٲدٕ گٔژھِتھ یا ذہنی مرضَس منٛز ہیٚکہِ اضافہٕ گٔژھِتھ۔ تو اس طریقے سے کٔر مےٚ تۄہہِ برٛونٛہہ کَنٮ۪تھ اکھ پِکچر پرٛزنٹ کرنٕچ کوٗشِش کہِ کووِڈ-19 برٛونٛہہ کیٛاہ اوس کٔشیٖرِ منٛز لُکن ہٕنٛدۍ ذہنی حال، ذہنی یعنی مٮ۪نٹل ہیٚلتھُک عالم، اور کووِڈ-19 کہِ وجہ سۭتۍ کوٗتاہ ہیٚکہِ مُختٔلِف ذہنی مرض یعنی اینٛزایٹی ڈِس آرڈر، موٗڈ ڈِس آرڈٲرٕس یا یِم باقی سبسٹنس ایبیوٗز ڈِس آرڈٲرٕس چھِ، یِمن ہٕنٛدۍ بڑنٕکۍ چانسز چھِ۔ تو بحیثیت کلینِکل سایکالجسٹ یژھٕ بہٕ لاسٹَس پٮ۪ٹھ یہِ تۄہہِ وَنُن زِ سون رول یعنی ایز کلینِکل سایکالجسٹ چھُ بڑان with the passage of time، کیٛازِکہِ ییٚمہِ ساتہٕ أسۍ ایز اے کلینِکل سایکالجسٹ اَتھ ٹیٖم منٛز کٲم کَرو، یِمن سایکیٹرسٹ صاحبانن سۭتۍ کٲم کَرو، یِم سایکیٹرک سوشل ؤرکٲرٕس چھِ یِمن سۭتۍ کٲم کَرو، یا باقی یِم تہِ باقی پروفیشنلز چھِ مٮ۪نٹل ہیٚلتھٕکۍ، تِمن سۭتۍ کٲم کَرو، تیٚلے ہٮ۪کو أسۍ أکِس اِنسانَس، أکِس پیشنٹَس فٲیدٕ واتنٲوِتھ اور تیٚلے روزِ نہٕ سُہ اِنسان پریشان کِہیٖنۍ، ییٚمہِ کہِ وجہ سۭتۍ سُہ پَنٕنۍ زِندگی پروڈکٹِولی گُزٲرِتھ ہیٚکہِ۔ اور بہٕ تہِ کَرو اِنشاء اللہ کوٗشِش مُختٔلِف مٮ۪نٹل ہیٚلتھ اِشوٗز ڈِسکرایب کَرنٕکۍ، یِمن پٮ۪ٹھ کٲشِر پٲٹھۍ کَتھ کَرنٕچ، تاکہِ عام عوام یُس سون چھُ، سُہ گژھِ اَمہِ نالیجُک فٲیدٕ ہیٚکُن تُلِتھ۔ پروگرام آسنو تۄہہِ بوٗزمٕتۍ تہِ، وٕچھمٕتۍ تہِ اَمہِ برٛونٛہہ، نیٹَس پٮ۪ٹھ تہِ چھِ ایویلیبل، مگر سانہِ پننہِ کٲشِر زبانہِ منٛز چھُ مُشکِلنٕے کانٛہہ پروگرام ایویلیبل اَسہِ وٕنکیٚنَس، عام پٲٹھۍ نشر و اشاعتَس منٛز، براڈکاسٹنگ لیولہِ پٮ۪ٹھ۔ تو میانہِ طرفہٕ آسہِ اکھ کوٗشِش اِنشاء اللہ، as a host of this program آسہِ میانہِ طرفہٕ کوٗشِش کہِ بہٕ واتناو سلیس زبانہِ منٛز، اکھ سِمپل زبانہِ منٛز مُختٔلِف ذہنی مرضن مُتعلق تۄہہِ تام زانکٲری، تاکہِ تُہۍ گٔژھِو یِمن مُتعلق آگٲہی پٲدٕ کرٕنۍ پننِس پانس منٛز، پننِس سماجس منٛز، پننِس أنٛدۍ پٔکۍ یِم تۄہہِ لواحقیٖن چھِو، یِم تۄہہِ رِشتہٕ دار چھِو، یِم تۄہہِ دوست احباب چھِو، یِمن تام ہیٚکِو تُہۍ یہِ اِنفارمیشن واتنٲوِتھ۔ اور اگر کٲنٛسہِ منٛز تۄہہِ یِم مُختٔلِف ذہنی مرضن ہٕنٛدۍ سِمپٹمز آیڈٮ۪نٹِفاے ہیٚتنو گژھٕنۍ یا باسیو کہِ شاید چھُ أمِس یِم مرضُک کینٛہہ سِمپٹمز ڈیولپ گژھان، تُہۍ ہیٚکِو سُہ نفر یا پانہٕ اولین فرصتس منٛز، ایٹ أرلِیَسٹ ہیٚکِو تُہۍ مٮ۪نٹل ہیٚلتھ پروفیشنلن رجوع کٔرِتھ، سُہ سایکیٹرسٹ چھا یا کلینِکل سایکالجسٹ چھُ، تاکہِ تُہُنٛد یُس یہِ دود چھُ، یہِ بڑِ نہٕ تُہنٛزِ زندگی منٛز کِہیٖنۍ تہِ نہٕ، تاکہِ تُہۍ گٔژھِو پنٕنۍ زندگی خۄش باش پٲٹھۍ ہٮ۪کٕنۍ گُزٲرِتھ، پروڈکٹِولی ہٮ۪کٕنۍ گُزٲرِتھ۔ تو اَتھٕے پٮ۪ٹھ کَرٕ بہٕ پننہِ اَمہِ مُختصر کَتھِ ہُنٛد اختتام۔ أسۍ تُلو کینٛہہ کوسچن یِم اَسہِ وٕنکیٚنَس سکریٖنَس پٮ۪ٹھ یِوان چھِ۔ یِمو منٛز چھُ یہِ حظ، چوٗنٛکہِ ٹایم چھُ اَسہِ نِش واریاہ کَم، اسی لیے کَرو أسۍ کوٗشِش یِمو منٛز کینٛہہ کوسچنز تُلنٕکۍ۔ ییٚتٮ۪تھ چھُ کوسچن، کیٛاہ سبسٹنس ایبیوٗز چھا مٮ۪نٹل اِلنٮ۪س کِنہٕ یہِ چھا اکھ مارل اِلنٮ۪س؟ یہِ چھُ اکھ بوٚڑ سوال، اتھ پٮ۪ٹھ ہٮ۪کو نہٕ زیادٕ کھوٗلِتھ کوسچنس جواب دِتھ کِہیٖنۍ تہِ نہٕ، مگر انفارچُنیٹلی چھُ اَسہِ منٛز، سٲنِس سماجس منٛز وٕچھنہٕ آمُت زِ یُس یہِ سبسٹنس ایبیوٗز چھُ، ڈرگ ایڈِکشن یَتھ أسۍ وَنان ٲسۍ، یہِ چھُ یِوان کنسِڈر کرنہٕ as moral problem, as moral illness، کہِ یہِ ہسا چھُ ذلیل گوٚمُت یُس یہِ ڈرگ ایڈِکشن چھُ کران، یہِ ہسا چھُ، مطلب، نہ، أمِس چھُنہٕ، اسلام چھُنہٕ أمۍ سٕنٛدِس دٮ۪ماغس منٛز آمُت کِہیٖنۍ تہِ نہٕ، یہِ چھُنہٕ مارل روٗزمُت کِہیٖنۍ تہِ نہٕ۔ ییٚلہِ کہِ زن سبسٹنس ایبیوٗز چھُنہٕ اکھ مارل کوسچن کِہیٖنۍ تہِ نہٕ، یہِ چھُ بایو سایکو سوشل اکھ پرابلم۔ اتھ منٛز چھِ أکِس اِنسان سٕنٛز بایالجی تہِ اِنوالو آسان، اتھ منٛز چھِ أکِس اِنسان سٕنٛز سایکالجی تہِ اِنوالو آسان، ذہنیت تہِ اِنوالو آسان، اور أکِس اِنسان سٕنٛز سوشالجی، فیملی، لوکیلٹی، کومنِٹی، یِم تمام چیٖز چھِ آسان أکِس اِنسان سٕنٛز اتھ مرضس منٛز اِنوالو، یتھ أسۍ سبسٹنس ایبیوٗز ڈِس آرڈر ونان چھِ۔ تو اِنشاء اللہ بٕتھِ یِنہٕ والٮ۪ن پروگرامن منٛز ہٮ۪کو أسۍ اَتھ پٮ۪ٹھ اِنشاء اللہ پوٗرٕ پٲٹھۍ وِستار سان یا وَنو أسۍ ڈِٹیلَس منٛز کَتھ کٔرِتھ۔ تو وٕنکیٚنَس ہٮ۪کہٕ بہٕ یوٗتُے یوتَن ؤنِتھ کہِ یُس یہِ سبسٹنس ایبیوٗز ڈِس آرڈر چھُ، یہِ چھُنہٕ اَکھ مارل اِشوٗ کِہیٖنۍ تہِ نہٕ، بلکہِ یہِ چھُ اَکھ بایو سایکو سوشل پرابلم، یَتھ پٮ۪ٹھ پروفیشنلن کَتھ کَرنٕچ ضوٚرَتھ چھِ اور باقین یِم سٹیک ہولڈرز چھِ، تِمن تہِ چھِ اَتھ پٮ۪ٹھ سیٖریسلی اَمہِ آیہِ کَتھ کَرنٕچ ضوٚرَتھ کہِ یہِ چھُنہٕ مارل پرابلم کِہیٖنۍ، بلکہِ اَکھ بایو سایکو سوشل پرابلم۔ بیٛاکھ اَکھ کوسچن چھُ اَسہِ انصف جی حظ سوٗزمُت۔ یِم چھِ وَنان، which specific disorder as per you has elevated post COVID here in Kashmir? I mean, did OCD graph rise? یِم چھِ پرٛژھان کہِ کیٛاہ، کُس مٮ۪نٹل ہیٚلتھ اِشوٗ چھُ کووِڈ-19 کہِ وجہ سۭتۍ ایلیویٹ گوٚمُت، یعنی بڑیومُت سانہِ کٔشیٖرِ منٛز یا اوور آل اگر أسۍ دُنیاہٕچ کَتھ کَرو؟ اور خصوٗصتاً چھِ یِم یَژھان پرٛژھٕنۍ، کیٛاہ OCD ہیٚکیٛاہ بٔڑِتھ لُکَن منٛز؟ اوبسیسِو کمپلسِو ڈِس آرڈر یُس اَکھ ذہنی مرض چھُ، یہِ ہیٚکیٛاہ کووِڈ-19 پَتہٕ یا اَتھ دوران یُس أسۍ وٕنکیٚنَس فیس چھِ کَران کووِڈ-19، اَتھ دوران ہیٚکیٛاہ یہِ حظ یہِ اَمیُک گرٛاف اِنکرٛیٖز گٔژھِتھ، یعنی لُکَن منٛز ہیٚکیٛاہ OCD زیادٕ زیادٕ ڈیولَپ گٔژھِتھ؟ چانسٕز چھِ۔ وٕچھِو، چوٗنٛکہِ اَکھ عام اِنسان تہِ چھُ بَڑٕ وٕنکیٚنَس پرٛکاشنٕز نِوان اَتھٕ پَٹھراونَس زیادٕ، یا تٔمِس گژھن نہٕ سرفیسَس سۭتۍ زیادٕ کانٹیکٹس گژھٕنۍ اَتھَس کِہیٖنۍ تہِ نہٕ۔ بار بار چھِ أسۍ تاکیٖدَن تہٕ بوزان کہِ یہِ حظ یہِ بُتھ چھٔلِو بار بار، اَتھٕ پَٹھرٲیِو بار بار۔ یہِ چیٖز اوس اَکھ OCD patient, ییٚمِس OCD اوس اور تٔمِس کونٹیمنیشن ریلیٹڈ OCD اوس، سُہ اوس آلریڈی یِم چیٖز کران۔ اور تٔمِس ٲسۍ باقی آسان وَنان کہِ ژٕ کیٛازِ چھُکھ یوٗتاہ اَتھٕ پَٹھراوان؟ وۄنۍ ییٚمہِ ساتہٕ سُہ آس پاس تہِ وٕچھِ کہِ مطلب کووِڈ-19 خطرٕ چھُ، اگر نَے تُہۍ اَتھٕ پَٹھرٲیِو کِہیٖنۍ تہِ نہٕ، چانسٕز چھِ تٔمِس ہیٚکہِ اَمہِ کووِڈ-19 کہِ یُس یہِ پھرٛٹھ چھُ، اَمہِ کہِ وجہ سۭتۍ ہیٚکہِ تٔمۍ سُنٛد یُس یہِ اَتھٕ پَٹھراونٕچ ٹٮ۪نڈٮ۪نسی آلریڈی تٔمِس آلریڈی باقی پاپُلیشن نِش واریاہ زیادٕ ٲس، یہِ ٹٮ۪نڈٮ۪نسی ہیٚکہِ تٔمِس منٛز زیادٕ بٔڑِتھ۔ تو یِتھَے پٲٹھۍ ہیٚکہِ سُہ چیکنگ منٛز تہِ زیادٕ اِنوالو گٔژھِتھ، یعنی کہِ کنٹِنیوٗس بار بار رِپیٖٹِڈ چیکنگ تہِ ہیٚکہِ اَکھ اِنسان کٔرِتھ، because of this, جو بھی یہ تھریٹ اس کو دماغ پر لگتا ہے کووِڈ-19 کی وجہ سے۔ تو یقیناً ہیٚکہِ، مُختٔلِف کیسز تہِ چھِ اَسہِ نِش آمٕتۍ، یِمن منٛز یا تہٕ OCD بڑیو، آلریڈی اوس OCD، پتہٕ بڑیو کووِڈ-19 کہِ وجہ سۭتۍ، یا کینٛہَن منٛز گوٚو ڈیولپ تہِ آہستہ آہستہ یِم سِمپٹمز کووِڈ-19ٕکۍ۔ بیٛاکھ اَکھ کوسچن چھُ عامر بشیٖر صٲبنہِ طرفہٕ، یِم چھِ وَنان کہِ مٮ۪نٹل ہیٚلتھ اِلنٮ۪س ہیٚکیٛاہ ہارٹ اَٹیکس جنم دِتھ، یعنی can it lead to heart attacks؟ وٕچھنہٕ چھُ آمُت کہِ مٮ۪نٹل ہیٚلتھ اِلنٮ۪س خصوٗصتاً فار ایٚگزامپٕل ڈِپریشن ٲسِن یا اینٛزایٹی ڈِس آرڈرز ٲسِن، ییٚمہِ ساتہٕ یِم اَنٹرٛیٖٹِڈ چھِ روزان، یِم ہٮ۪کن أکِس اِنسانس ہارٹ کمزور کٔرِتھ۔ اگر یہِ اَنٹرٛیٖٹِڈ روٗد اور بار بار أمِس ہارٹ پیلپِٹیشنز روز گژھان، یِم پینِک اَٹیکس روٗدۍ گژھان، یہِ پینِک اَٹیک ہیٚکہِ أکِس اِنسان سُنٛد دِل کمزور کٔرِتھ اور مے بی 5-10 ؤرِیو پَتہٕ یا کینٛہہ اچھا خاصا ٹایم گُزرنہٕ پَتہٕ ہیٚکہِ أکِس اِنسانَس ہارٹ تہِ کمزور گٔژھِتھ۔ یا یِتھَے پٲٹھۍ چھُ آمُت وٕچھنہٕ کہِ ییٚمِس ہارٹ ایلمٮ۪نٛٹ ٲس، یعنی کہِ کُنہِ قٕسمُک کانٛہہ، مطلب دِلُک کانٛہہ دود اوس، تِمَن منٛز ہیٚکہِ ڈِپریشن گٔژھِتھ، تِمَن منٛز ہیٚکہِ اینٛزایٹی ڈِس آرڈر پٲدٕ گٔژھِتھ۔ سو یہِ چھُ اَکھ سٔرکیوٗلَر کوسچن، یعنی کہِ ہارٹ اَٹیک یا ہارٹ ڈِزیٖز ہٮ۪کَن مٮ۪نٹل اِلنٮ۪سٕز کرٛیٹ کٔرِتھ، مٮ۪نٹل اِلنٮ۪سٕز ہٮ۪کَن ہارٹ ڈِزیٖز کرٛیٹ کٔرِتھ۔ اسی لیے تہِ چھُ أکِس مٮ۪نٹل ہیٚلتھ پروفیشنل سٕنٛز ضوٚرَتھ پٮ۪وان تِمَن نفرَن، یِمَن کُنہِ قٕسمُک ہارٹ ایلمٮ۪نٛٹ آسہِ، اور خصوٗصتاً ہیٚکہِ اَتھ منٛز اَکھ کٕلِنِکل سایکالجِسٹ تہِ تِمَن واریاہَس حدَس تام ہیٚلپ کٔرِتھ to deal with their symptoms۔ لاسٹُک کوسچن تُلو أسۍ وٕنکیٚنَس اِنشاء اللہ۔ یِم چھِ وَنان، اشفاق صٲب، اشفاق قریشی صٲب چھِ وَنان، kindly enlighten about illness anxiety disorder or hypochondriasis post COVID-19۔ یعنی کہِ اِلنٮ۪س اینٛزایٹی ڈِس آرڈر اَتھ کیٛاہ ہیٚکہِ گٔژھِتھ پوسٹ کووِڈ، یعنی کہِ کووِڈ سٹارٹ گژھنہٕ پَتہٕ یا یُس وٕنکیٚنَس أسۍ فیس چھِ کَران سِنیریو، اَتھ منٛز کیٛاہ ہیٚکہِ اِلنٮ۪س اینٛزایٹی ڈِس آرڈرس گٔژھِتھ یا یَتھ أسۍ ہایپوکونڈریسِس وَنان چھِ۔ اِلنٮ۪س اینٛزایٹی ڈِس آرڈر چھُ اَکھ تیُتھ مرض یَتھ منٛز اِنسانَس پروفیشنلز یعنی میڈیکل پروفیشنلن ہٕنٛدِ کنفرمیشن باوجوٗد تہِ چھُ تٔمِس باسان نہ مےٚ چھُ کانٛہہ نَتہٕ کانٛہہ اِلنٮ۪س، یعنی کہِ تٔمِس چھُ اَکھ پروفیشنل آسان وَنان، اَکھ میڈیکل پروفیشنل، اَکھ ڈاکٹر آسان وَنان کہِ ژےٚ چھی نہٕ کُنہِ تہِ قٕسمُک کانٛہہ تہِ تکلیٖف۔ تکلیٖف، مگر تٔمِس چھُنہٕ آسان یقیٖن بیٚہوان کٲنٛسہِ تہِ مٮ۪نٹَل ہیٚلٕتھ پرٛوفیشنَلَس، سوری، أمِس میڈِکَل پرٛوفیشنَلَس پٮ۪ٹھ، أمِس ڈاکٹرَس پٮ۪ٹھ۔ سُہ چھُ آسان بار بار پَنٕنۍ یِم سِمپٹَمٕز سیٖریَسلی نِوان، یِم کہِ زَن سِمپٹَمٕز کُنے دادِکۍ چھِ آسان، مگر تٔمِس چھُ آسان باسان کہِ شاید چھُ یہِ کُنہِ دادیُک کانٛہہ سِمپٹَم، اور سُہ چھُ آسان بار بار مُختٔلِف ڈاکٹرَن وِزِٹ کَران، یَتھ أسۍ ڈاکٹر شاپِنٛگ تہِ چھِ وَنان۔ تو اَمہِ کہِ وجہ سۭتۍ چھِ أمۍ سٕنٛز پوٗرٕ زِندگی ہٮ۪کان ڈِسٹرٛپٹ گٔژھِتھ۔ اور چوٗنٛکہِ کووِڈ-19ٕکۍ سِمپٹَمٕز ییٚمہِ ساتہٕ اَسہِ بار بار دٔچھِنۍ تہِ بوٗزۍ، کھووُر تہِ بوٗزۍ، ریڈیوَس پٮ۪ٹھ تہِ بوٗزۍ، ٹی وی یَس پٮ۪ٹھ تہِ بوٗزۍ، اَکھ نفر ییٚمِس آلریڈی اینٛگزایٹی ٲس، ذٲتی اوس سُہ اینٛگشَس آسان، تٔمِس ہیٚکہِ یِمَن چیٖزَن کُن ظۄن گٔژھِتھ اور سُہ ہیٚکہِ اِلنٮ۪س اینٛگزایٹی ہُنٛد شِکار گٔژھِتھ، یَتھ أسۍ ہایپوکونڈرٛیسِس وَنان چھِ، مِثال کے طور پر، یا مُختٔلِف سومیٹایزیشن ڈِس آرڈرَن ہُنٛد شِکار گٔژھِتھ۔ سُہ لاگہِ زیادٕ زیادٕ یِمَن سِمپٹَمَن پٮ۪ٹھ غور کَرُن، سَنُن، اور جس کی وجہ سۭتۍ تٔمِس یِم سِمپٹَمٕز، یِمَن نہٕ کٕہٕنۍ ویلیوٗ اوس، یِمَے سِمپٹَم ہٮ۪کَن تٔمِس اینٛگزایٹی ڈِس آرڈر پٲدٕ کٔرِتھ، یَتھ أسۍ اِلنٮ۪س اینٛگزایٹی ڈِس آرڈر وَنان چھِ۔ تو اَتھٕے پٮ۪ٹھ کَرو أزیُک گۄڈٕنیُک ایپِسوڈ اختتام۔ اُمید چھےٚ کہِ تۄہہِ آسہِ أزکہِ ییٚمہِ ایپِسوڈ، یُس یہِ گۄڈٕنیُک ایپِسوڈ اوس ذہنی صحت اور ہم کے نام سے، یُس اَسہِ programme face book live Kashmir convener کہِ تھرٛوٗ سٹارٹ چھُ کوٚرمُت، مےٚ چھِ اُمید زِ اَمہِ پروگرامُک آسہِ تۄہہِ کینٛہہ فٲیدٕ آمُت۔ بہٕ تہِ کَرو اِنشاء اللہ پرٛٮ۪تھ بودوارِ اِنشاء اللہ شامَس بٲگٮ۪ن 9 بجہِ مُلاقات، مُختٔلِف موضوعن پٮ۪ٹھ کَرو کَتھ اور تُہٕنٛدِ طرفہٕ تہِ کَرو کوسچنز رِسیٖو اِنشاء اللہ، تاکہِ اَسہِ سارنٕے مِلہِ مدد یہِ معلوٗمات حٲصِل کرنہٕ پتہٕ، اور تاکہِ اگر کانٛہہ مرض ڈیولپ چھُ گژھان کٲنٛسہِ منٛز، سُہ ہیٚکہِ ٹایمَس پٮ۪ٹھ تَمیُک علاج کرنٲیِتھ، اور اگر کٲنٛسہِ ڈیولپ چھُ گوٚمُت آلریڈی، سُہ ہیٚکہِ تَتھ پٮ۪ٹھ علاج کرنٲوِتھ، تَتھ مُتعلِق علاج کرنٲوِتھ کلِنِکل سایکالجِسٹو نِش اور سایکیٹرسٹو نِش یا مُختٔلِف مٮ۪نٹل ہیٚلٕتھ پروفیشنلز یِم اَسہِ اَتھ ٹیٖم منٛز کٲم چھِ کران۔ تو اُمید چھِ کہِ اِنشاء اللہ سون یہِ ساتھ روزِ جٲری۔ اَتھی سۭتۍ ہٮ۪مو تۄہہِ آز اِجازت۔ اللہ تعالیٰ ہَس حوالہٕ۔ السلام علیکم۔